زٲمن تہٕ نۄشن چھنہٕ پانہٕ ؤنۍ بننٕے، نۄشن تہٕ زٲمن چھنہٕ بننٕے۔ گرس منٛز چھُ عجیٖب ماحول پٲدٕ گژھان۔ دپان، یہِ اوس شخص اکھ، یہِ چھُ لطیف۔ دپان، یہِ اوس شخص اکھ، نکاح برونٛہہ ییٚلہِ تہِ یہِ صبح پتہٕ کارٕبار کرنہِ نیرِ ہے، یہِ اوس تُلان اتھٕ تھوٚد، کران اوس دعا اللہ تعالیٰ ہس۔ دپان اوس، اے بار الٰہا، بہٕ چھُسے دعا کران، مےٚ کٔرۍزِ حفاظت، مےٚ کٔرۍزِ حفاظت۔ یہِ مرد چھُ أمِس گرٕ واجنہِ ہٕنٛدِ عزتُک بٲعث بنان، اور یہِ گرٕ واجِنۍ چھِ أمِس مردٕ سٕنٛدِ عزتُک بٲعث۔ مگر ییٚتہِ چھِ گرٕ واجِنۍ نالس ژھٕنان تھاوان، یا بعض اوقاتن چھُ گرٕ وولٕے نالس ژھٕنان۔ اللہ تعالیٰ سُنٛد چھُم قسم، بہٕ اوسُس اوترٕ أکِس جایہِ فٲصلس، تتہِ اوس یِہوٚے مرد و زنن ہُنٛد مسلہٕ۔ کمٕے وقت گوٚمُت تِمن نکاحس۔ دپان چھُ مےٚ مرد کنن تھپھ کٔرِتھ، دوٚپُن، مولوی صٲب، مےٚ کھار حظ پھاسہِ کوٗٹِس، مگر أمِس سۭتۍ گُزارٕ نہٕ بہٕ زندگی۔ مےٚ ووٚن تٔمِس، ہے، والصلح خیر، صلحس منٛز چھُ خٲر۔ مےٚ دِژ تٔمِس ترغیب اَمِچ، ژےٚ پزی صلح کرُن، رۄب سُنٛد خوف تھاو وغیرہ۔ دوٚپُن، مولوی صٲب، مےٚ کھار پھاسہِ، مگر بہٕ نہ حظ گُزارٕ أمِس سۭتۍ زندگی کینٛہہ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، یہِ چھُ ترٛیٚیِم موقعہٕ، ییٚلہِ مےٚ أمۍ بیلٹہٕ سۭتۍ چوب دِژ۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. فالصالحات قانتات حافظات للغيب. وقال جل وعلا في محكم تنزيل: هن لباس لكم وأنتم لباس لهن. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم استر عوراتنا وآمن روعاتنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ عطا کرتم ژٕ شاکر دِل خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ بہٕ چھُس لاچار کرتم دستگیری۔ بہٕ چھُس لاچار کرتم دستگیری۔ گٔژھِن مُشکِل مےٚ سٲری حل خۄدایا۔ گٔژھِن مُشکِل مےٚ سٲری حل خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ بہٕ آمُت ڈیڈِ تل اکھ بے کسا چھُس۔ بہٕ آمُت ڈیڈِ تل اکھ بے کسا چھُس۔ ژٕ کرتم پوٗرٕ سٲری حاجت خۄدایا۔ ژٕ کرتم پوٗرٕ سٲری حاجت خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ عطا کرتم ژٕ شاکر دِل خۄدایا۔ تمام قٕسمٕکۍ حمد و ثنا، چاہے تِم شعوٗری ٲسۍتن یا غیر شعوٗری ٲسۍتن، عمد ٲسۍتن یا غیر عمد ٲسۍتن، بزبان حال ٲسۍتن یا بزبان مقال ٲسۍتن، تِمن ہُنٛد سزاوار چھُ سُہ خالق کائنات، یسٕنٛدِ تدبیٖر سۭتۍ چھُ تمامن امورن ہُنٛد انتظام۔ درود تہٕ سلام ٲسِن نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن ہادی و رہنما بنٲوِتھ مبعوث فرمٲے انسانیتس کُن۔ حمد و ثنا تہٕ درود و سلام بعد، اگر تُہۍ جوانن پرٛژھِو، نکاحُک مقصد کیٛاہ؟ یا والدینن پرٛژھِو، یِمو قریباً 30 یا 40 ؤری یا 50 ؤری ازدوٲجی زندگی ہُنٛد گُزٲرۍ، اگر تِمن تُہۍ پرٛژھِو نکاحُک مقصد کیٛاہ، شایدٕے چھُ یہِ مُمکِن کہِ تِم کیٛاہ ہیٚکن نکاحُک صحیح مقصد بیان کٔرِتھ۔ ییٚتہِ ییٚلہِ کٲنٛسہِ چھِ أسۍ پرٛژھان نکاحُک صحیح مقصد کیٛاہ چھُ، سُہ چھُ وَنان سرور شہر، یہِ چھُ رٮ۪تُک مَزٕ، لزوم مہر، یہِ چھُ مہرُک لازم بنُن أکِس اِنسانس پٮ۪ٹھ، مہر لازم ٹھہرُن أکِس اِنسانس پٮ۪ٹھ۔ غموم دہر، پتہٕ چھُ پوٗرٕ زندگی أمِس اِنسانس پریشٲنین جاے دِنۍ، غمن جاے دِنۍ۔ اَسہِ چھُ سمجھمُت نکاحُک مقصد یی، رٮ۪تُک مزٕ، مہرُک لٲزم ٹھہرُن، پوٗرٕ زندگی غمن تہٕ پریشٲنین جاے دِنۍ، قصور ظہر، امہِ پتہٕ کمرُک جُکُن، یعنی انسان بُجرس واتُن، بُجرٕ کِس دہلیزس واتُن، دخول قبر، تہٕ امہِ پتہٕ قبرِ منٛز دٲخل گژھُن۔ اسہِ چھِ یِمے پانٛژھ چیٖز سمجھمٕتۍ نکاحکیو مقاصدو اندر۔ مگر کیٛاہ نکاحس چھےٚ یی مقصد، یہِ اسہِ سمجھمُت چھُ؟ کہِ نکاحس چھُ بدل کینٛہہ تام مقصد، یہِ کتاب و سنتن بیان کوٚر، یہِ بیان کوٚر کائناتٕکۍ رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو آز کرو نکاحُک سُے مقصد زاننٕچ کوٗشش۔ مجلس چھِ مختصر، تہٕ یِمن مختصر لمحاتن اندر کرو پنٕنۍ کتھ سمیٹنٕچ کوٗشش۔ نکاحکیو مقاصدو اندر چھُ گۄڈٕنیُک مقصد امہِ نکاحُک، سُہ گوٚو پنُن پان گۄنہو نِش بچاوُن۔ نکاحکیو مقاصدو منٛز چھُ نکاحُک گۄڈٕنیُک مقصد، بُنیٲدی مقصد، پنُن پان گۄنہو نِش بچاوُن، بے حیٲیی نِش بچاوُن، بد کردٲری نِش بچاوُن، بے شرمی نِش بچاوُن۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِمو نوجوانن نصیحت کٔر، کیٛاہ فرموہکھ؟ یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ اے امت کیو نوجوانو، ییٚلہِ تُہۍ استطاعت لٔبِو، تُہۍ کٔرِو نکاح۔ امت کٮ۪ن نوجوانن کٔر نصیحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واز پوٚرہکھ، کیٛاہ وَنہکھ؟ امت کیو نوجوانو، ییٚلہِ تُہۍ استطاعت لٔبِو، تُہۍ کٔرِو نکاح۔ وۄنۍ چھُ علماء کران پتہٕ استطاعتس مختلف معنی بیان۔ اکھ معنی چھُ استطاعتُک، ییٚلہِ ژےٚ جسمس تریش لگی، یہِ چھُ اکھ معنی۔ بیٛاکھ معنی چھُ استطاعتُک، ییٚلہِ ژٕ اتھ قٲبِل گژھکھ، ژٕ ہیٚککھ پننیو اتھو کمٲیِتھ۔ یہِ تہِ چھُ استطاعتُک اکھ معنی۔ نبی رحمت فرماوان صلی اللہ علیہ وسلم، ییٚلہِ تۄہہِ استطاعت لٔبِو، تُہۍ کٔرِو نکاح۔ امہِ پتہٕ چھِ نکاحٕکۍ ثمرات کران بیان۔ اتھ نکاحس کیٛاہ پھل، اتھ نکاحس کیٛاہ ثمر، اتھ نکاحس کیٛاہ فٲیدٕ؟ فإنه أغض للبصر وأحصن للفرج۔ نکاح کہِ برکت چھُ اللہ تعالیٰ اکھ تۄہہِ چشمن دِوان جُکاو، بیٚیہِ چھُ نکاح کہِ برکت اللہ تعالیٰ تُہنٛدِس شرمگاہس حفاظت کران۔ گوٚو نکاح چھُ بٲعث بنان، اکھ چھُ اللہ تعالیٰ تُہنٛدٮ۪ن چشمن کران حفاظت، اللہ تعالیٰ چھُ تۄہہِ بد نظری نِش بچاوان، بیٚیہِ چھُ اللہ تعالیٰ تۄہہِ بے حیٲیی نِش بچاوان، بد کردٲری نِش بچاوان، تِکیازِ نکاح چھُ تۄہہِ حفاظت کران شرمگاہس تہِ۔ گوٚو نکاحکیو بُنیٲدی مقاصدو اندر چھُ نکاحُک اکھ مقصد، سُہ گوٚو پنُن پان بچاوُن کمہِ نِش؟ گۄنہو نِش۔ مگر اسہِ چھا نکاحُک یہِ مقصد سمجھمُت؟ پنُن پان بچاوو گۄنہو نِش۔ اسہِ چھُ سمجھمُت نکاح تل، اسہِ چھُ شاید نکاح کرُن، خادمہ چھِ گرٕ انٕنۍ، نوکرٲنۍ چھِ گرٕ انٕنۍ، امہِ پتہٕ چھِ أنٛدرِم کٲم تہِ أمۍ سٕے، نیٚبرِم کٲم تہِ أمۍ سٕے، رنُن تہِ أمۍ سٕے، لِوُن تہِ أمۍ سٕے، ڈُوُن تہِ أمۍ سٕے، بستر ترٛاوُن تہِ أمۍ سٕے، زٔمیٖنٕچ کٲم تہِ أمۍ سٕے، تمام کامہِ چھِ أمۍ سٕے خادمہس وۄنۍ بارِ۔ اسہِ چھُ سمجھمُت نکاحُک مقصد یی۔ شاید چھِ أسۍ نکاح پتہٕ اکھ نوکرٲنۍ گرٕ انان، أمِس چھِ وۄنۍ سٲرٕے کٲم انجام دِنۍ۔ یہِ چھُ نکاحُک مقصد۔ اگر چھُ کورِ منٛز گژھن صفت آسٕنۍ، کوٗر گژھِ کٲم تہِ کرٕنۍ، کٲم کرنس منٛز چھُنہٕ حرج۔ یہِ گژھِ کٲم تہِ کرٕنۍ گرِ، یہِ گژھِ چاے تہِ کرٕنۍ، یہِ گژھِ بتہٕ تہِ رنٕنۍ، یہِ گژھِ باقٕے کٲم تہِ کرٕنۍ، یہِ گژھِ بستر تہِ ترٛاوٕنۍ، تتھ منٛز چھُنہٕ عیب۔ مگر یہِ چھُنہٕ نکاحُک مقصد۔ ژٕ کرکھ نکاح امی مقصد خٲطرٕ؟ نکاحُک بوٚڑ مقصد، پنُن پان بچاو گۄنہو نِش۔ نکاح چھُے چشمن تہِ حفاظت کران، نکاح چھُے شرمگاہس تہِ حفاظت کران۔ یی فرمو رسول اکرم صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ چھُ نکاح کیو مقاصدو منٛز نکاحُک دوٚیِم مقصد آمُت بیان کرنہٕ۔ نکاح سۭتۍ چھُ تکمیل ایمان سپدان۔ انسان سُنٛد ایمان چھُ نکاح سۭتۍ مکمل سپدان۔ حدیث کوٚر بیان نبی رحمتن، پٔرِو سٲری صلی اللہ علیہ، کیٛاہ فرمووُکھ؟ النکاح نصف الایمان، نکاح چھُ نصف ایمان۔ نکاح چھُ نصف ایمان، لہذا کٔرِتھ کٔرِو نکاح تاکہ تُہُنٛد نصف ایمان گژھِ مکمل۔ پتہٕ روٗد باقٕے نصف، تتھ معاملس اندر کھوٗژِو حضرت رب العالمینس۔ ییٚلہِ اللہ تعالیٰ ہس کھوٗژِو، یُس باقٕے نصف روٗد، سُہ گژھِ تمہِ سۭتۍ مکمل۔ گوٚو نکاح کیو مقاصدو منٛز چھُ دوٚیِم بوٚڑ مقصد، نکاح سۭتۍ چھُ تُہُنٛد ایمان تکمیلس واتان، نکاح سۭتۍ چھُ ایمانٕچ تکمیل گژھان۔ مگر اسہِ چھِ نکاحٕکۍ عجیب و غریب مقاصد سمجھمٕتۍ۔ یہِ قرآن و سنت کران بیان، تہِ چھُنہٕ اسہِ نکاحُک مقصد سمجھمُت۔ اسہِ چھُنہٕ نکاحُک تہِ مقصد سمجھمُت۔ ییٚتہِ چھُ از تہِ نکاح یِوان سمجھنہٕ شاید سال دیُن، 400 ترامہِ، 500 ترامہِ سال دیُن، ٹینٹ لاگُن، گٮ۪وُن لاگُن، وَنوَن وَنُن، بٲتھ وَنٕنۍ، بے حیٲیی تہٕ بے شرمی، اختلاط تہِ مرد و زن، کتِچ تام کوٗر، کتِچ تام لڑکہٕ، یِمے چھِ ٹینٹس منٛز جمع گژھان، ہورٕ تہِ نژُن گٮ۪وُن، یورٕ تہِ نژُن گٮ۪وُن، ہورٕ تہِ بے حیٲیی، یورٕ تہِ بے حیٲیی۔ اسہِ چھُ سمجھمُت نکاح چھُ شاید یی، أتھۍ چیٖزس چھُ نکاح ناو۔ مسلمانو، نکاح کیو عظیم مقاصدو منٛز دوٚیِم مقصد، نکاح چھُ تکمیل ایمانُک باعث۔ امہِ سۭتۍ چھُ انسان سُنٛد ایمان مکمل گژھان۔ یِتھے پٲٹھۍ فرمو نبی رحمتن، پٔرِو سٲری صلی اللہ علیہ وسلم، فرمووُکھ، نکاح کیو مقاصدو منٛز چھُ ترٛیٚیِم بوٚڑ مقصد، سُہ گوٚو امہِ سۭتۍ چھُ تۄہہِ زندگی پُرسکوٗن گژھان۔ نکاح سۭتۍ چھُ انسانس سکوٗن حٲصِل گژھان۔ اسہِ چھا نکاح سۭتۍ سکوٗن حٲصِل گژھان؟ پرٛژھِو ییٚتہِ کٲنٛسہِ تہِ، ہے، ییٚلہِ ژےٚ نکاح کوٚرُتھ، تمہِ پتہٕ کیٛاہ چٲنۍ زندگی تہٕ نکاح برونٛہہ کیٛاہ چٲنۍ زندگی؟ دپی انہور پان گوٚو شہزاد۔ ینہٕ پٮ۪ٹھ مےٚ نکاح کوٚر، تمام دُنیہٕچ پریشٲنی چھکھ زن تنہٕ پٮ۪ٹھ میانٮ۪ن شانن شیرمٕژ۔ ہے، نکاح پتہٕ گوس نہٕ بہٕ صحیح پریشان۔ میون مانکھ بایا نکاح کٔرۍ زِ نہٕ۔ یہِ چھُ منع، یہِ گژھِ نہٕ وَنُن۔ نکاحٕچ گژھِ ترغیب دیُن۔ أسۍ گژھوکھ جوان اُبارٕنۍ نکاحس پٮ۪ٹھ۔ مگر أسۍ چھِ تِم ڈِس ایپوینٹ کران۔ أسۍ چھِس دپان، انہور پان چھُے بایا شہزاد۔ یوٚتام مےٚ نکاح اوسُے کرنَے، بہٕ اوسُس خۄش تہٕ خۄشحال۔ نکاح کوٚرُکھ، خۄشحٲلی مۄکلے، سکوٗن مۄکلیو، اطمینان مۄکلیو۔ کل تہِ لڑٲے، صُبحن تہِ لڑٲے، کل تہِ جھگڑٕ، صُبحن تہِ جھگڑٕ۔ مگر شریعت ونان، نکاحکیو مقاصدو منٛز چھُ ترٛیٚیِم بوٚڑ مقصد، نکاح سۭتۍ چھِ انسان سٕنٛز زندگی پرسکوٗن گُزران۔ دپان، یہِ اوس شخص اکھ، یہِ چھُ لطیف۔ دپان، یہِ اوس شخص اکھ، نکاح برونٛہہ ییٚلہِ تہِ یہِ صبح پتہٕ کارٕبار کرنہِ نیرِ ہے، یہِ اوس تُلان اتھٕ تھوٚد، کران اوس دعا اللہ تعالیٰ ہس۔ دپان اوس، اے بار الٰہا، بہٕ چھُسے دعا کران، مےٚ کٔرۍ زِ حفاظت، مےٚ کٔرۍ زِ حفاظت۔ ییٚلہِ شامن اوس کارٕبار پٮ۪ٹھ واپس گرٕ لوٹان، امہِ پتہٕ اوس دعا کران، دپان اوس، اے بار الٰہا، الحمدللہ، تمام تعریف ٲسۍ نے ژےٚ کوٚرتھم حفاظت دۄہس، تمام تعریف شوٗبنی ژےٚ۔ دپان، امہِ پتہٕ کوٚر أمۍ نکاح، امہِ پتہٕ کوٚر أمۍ نکاح۔ آز چھُ سانٮ۪ن نکاحن ہُنٛد معاملہٕ تی، کالہٕ نکاح، صُبحن لڑٲے۔ نۄشن تہٕ زٲمن چھنہٕ بننٕے۔ گرس منٛز چھُ عجیٖب ماحول پٲدٕ گژھان۔ ییٚلہِ أمۍ نکاح کوٚر، دپان، اکہِ دۄہ پرُژھ أمِس أکۍ صاحبن، دوٚپنس، نکاح برونٛہہ چٲنۍ زندگی تہٕ نکاح پتہٕ چٲنۍ زندگی، مےٚ وَن سا فرق کیٛاہ؟ دوٚپنس، میانہِ زندگی منٛز آیہِ اکٲے فرق، دعا پیوٚو مےٚ بدلاوُن، دعا پیوٚو مےٚ، کتھ سمجھزیو۔ دوٚپنس، مےٚ زن نہٕ توٚر فکرِ۔ دوٚپنس، بایا، نکاح برونٛہہ ییٚلہِ بہٕ صُبحن اوسُس کارٕبارس نیران، بہٕ اوسُس رۄبس دعا کران، بہٕ اوسُس دپان، اے بار الٰہا، مےٚ کٔرۍ زِ حفاظت۔ ییٚلہِ شامن اوسُس گرٕ لوٹان، بہٕ اوسُس پران الحمدللہ۔ آز نکاح پتہٕ میٲنۍ حالت، مےٚ پیوٚو دعا بدلاوُن۔ ییٚلہِ بہٕ صُبحن گرِ چھُس نیران، بہٕ چھُس پران الحمدللہ۔ ییٚلہِ بہٕ شامن چھُس گرٕ لوٹان، بہٕ چھُس تُلان اتھٕ تھوٚد، بہٕ چھُس دپان، بار الٰہا، مےٚ کٔرۍ زِ حفاظت۔ نکاح سۭتۍ چھِ انسان سٕنٛز زندگی پرسکوٗن بنان، مگر سانٮ۪ن نکاحن ہُنٛد معاملہٕ چھُ ییٚتہِ الٹہٕ۔ وجہ؟ نہ چھِ لڑکس دیٖنی تربیت، نہ چھِ کورِ دیٖنی تربیت۔ تِمن خطوٗطن پٮ۪ٹھ نہ چھِ لڑکس تربیت، نہ چھِ کورِ تربیت۔ یِہوٚے چھُ وجہ۔ دۄنوٕنی طرفو چھُنہٕ مزاج رلان، مزاج چھُنہٕ رلان کینٛہہ۔ گرس منٛز چھنہٕ ماجہِ تہِ دیٖنی تربیت کِہیٖنۍ، مٲلِس تہِ چھنہٕ دیٖنی تربیت کِہیٖنۍ۔ اوے ییٚلہِ کُنہِ ساتہٕ کوٗر چھِ کانٛگٕر دِوان دٲرِتھ قٲلیٖنس پٮ۪ٹھ، مول موج چھُس دپان، کینٛہہ چھُنہٕ پرواے، پیٚیہِ وۄنۍ کیٛاہ، گوٚو نۄقصان، یہِ کُس مسلہٕ چھُ؟ مگر ییٚلہِ یِہوٚے کانٛگٕر چھِ نۄشہِ پٮ۪وان، دپان چھُ، أمِس چھِ ماجہِ صفت دِتمٕتۍ۔ ییٚلہِ گرِ چھُ غذا آسان رَنُن، کوٗر چھِ رَنان، یہِ گژھِ خراب۔ موج چھَس دَپان، ہیٚچھَکھ وارٕ وارٕ۔ ییٚلہِ یِہوٚے غذا چھُ یہِ نۄش کران تیار، پَتہٕ گژھِ یہِ خراب۔ دَپان چھَس، ماجہِ چھِ یِم صفت دِتمٕتۍ، تربیتٕے چھَنہٕ کُنہِ طرفہٕ۔ نہ چھُ مٲلِس ماجہِ تربیت، نہ چھُ لٔڑکَس تربیت۔ ذِمہٕ دٲری ٲس والدینَن ہٕنٛز، مگر تِمو کٔر نہٕ پانَس تربیت، تہٕ پَتہٕ کَتہِ آسہِ گَرَس منٛز باقٕے افرادَن؟ یَتھ زَن خالد صٲب وَنان، مالٮ۪ن تہِ فِکِر بدلٕے، ماجن تہِ فِکِر بدلٕے، ہیٚچھناوِ کُس شُرٮ۪ن وۄنۍ لَسنُک نظام، ہے ہے۔ سانٮ۪ن گرن اندر رو دیٖنس مقام، ہے ہے۔ قرآن بے دخل گوٚو، سۄنتن چھِ پام، ہے ہے۔ نکاحکیو مقاصدو منٛز نکاحُک ترٛیٚیِم بوٚڑ مقصد، نکاح سۭتۍ چھِ انسان سٕنٛز زندگی گُزران پُرسکوٗن۔ رۄبا، اَسہِ کر سکوٗنِ زندگی عطا۔ رۄبا، اَسہِ کر دِلن ہُنٛد سکوٗن عطا۔ رۄبا، اَسہِ کر دِلن ہُنٛد اطمینان عطا۔ ؤلِو وٕچھو نبی رحمت سٕنٛز زندگی صلی اللہ علیہ، کۭژ حظ پُرسکوٗن۔ کۭژاہ پُرسکوٗن نکاح بعد۔ اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ لگہا أمِس اُمت چہِ ماجہِ بلاے۔ دپان، سٲنۍ زندگی کۭژاہ پُرسکوٗن ٲس۔ دۄہ بنیو، شام پتہٕ اوٚن پننِس حجرہ مبارکس منٛز تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حجرس منٛز تشریف اوٚنُکھ، بہٕ چھَس ترٛیش کران نوش۔ اُمتٕچ موج فرمان، بہٕ چھَس ترٛیش چٮ۪وان، بہٕ چھَس ترٛیش نوش کران۔ اَمہِ پتہٕ کٔر ترٛیش تلاش رسول اللہ صلی اللہ علیہ وسلم، اَسہِ تہِ دِیِو ترٛیش۔ مےٚ دِژ أتھۍ برتنس منٛز ترٛیش، أتھۍ پیالس منٛز دِژٕم ترٛیش، یا أتھۍ گِلاسس منٛز دِژٕم ترٛیش۔ اما ییٚتٮ۪ن مےٚ پنٕنۍ لبہِ مُبارک چھِ لٲگمٕتۍ، أتھۍ جایہِ چھُ پنٕنۍ لبہِ مُبارک لاگان محمد رسول اللہ۔ کیٛاہ پُرسکوٗن زندگی۔ مگر اَسہِ ییٚلہِ نکاح کران، اَسہِ چھُ سکوٗنی زندگی راوان، اَسہِ چھُ زندگی ہُنٛد سکوٗنٕے راوان۔ تربیتٕچ کمی۔ یِہوٚے اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ دپان نبی رحمتس تہٕ مےٚ درمیان کۭژاہ ٲس زندگی پُرسکوٗن۔ بعض اوقاتن اوس مےٚ سۭتۍ دورِ ہُنٛد مقابلہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابتداہس اندر ٲسٕس بہٕ ہلکہٕ، بہٕ ٲسٕس برونٛہہ گژھان۔ پتہٕ ییٚلہِ بہٕ ہنا گۄبییَس، پتہٕ اوس برونٛہہ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ نبی رحمت گژھان دورِ منٛز برونٛہہ، مگر ژینان ٲسۍ میٲنِس رویس کُن وٕچھِتھ۔ عائشہس گوٚو ناگوارٕے شاید میون برونٛہہ گژھُن۔ پتہٕ ٲسۍ واپسی پٮ۪ٹھ پنٕنۍ قدمہِ مُبارک لۄتہِ لۄتہِ تُلان محمد رسول اللہ۔ پنٕنۍ قدمہِ مُبارک ٲسۍ لۄتہِ لۄتہِ تُلان، آہستہٕ تُلان، تاکہِ دورِ منٛز گٔژھ برونٛہہ گژھٕنۍ حضرت عائشہ صدیقہ رضی اللہ۔ یہِ چھُ محبت یِمن گرٕ واجنٮ۪ن سۭتۍ۔ یہِ چھِ پُرسکوٗن زندگی یِمن گرٕ واجنٮ۪ن سۭتۍ گُزٲرمٕژ رسول اکرم صلی اللہ علیہ وسلم۔ یُتُے ہوت نہٕ، یِہوٚے اُمتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا کران بیان۔ دپان، یِم مےٚ ورٲے باقٕے گرٕ واجنہِ آسہٕ، یا سۄ گرٕ واجِنۍ یۄس ییٚمہِ دُنیا درٛامٕژ ٲس، حضرت خدیجۃ الکبریٰ رضی اللہ۔ نبی رحمتس کیٛاہ اوس تس سۭتۍ تعلق؟ دپان، ییٚلہِ شامہٕ پٔتۍ پننِس حُجرِ مُبارکس منٛز ٲسۍ تشریف انان، اگر پریشان آسہِ ہن کُنہِ دۄہ نبی علیہ السلام، مےٚ ٲسۍ ونان، عائشہ، کاش میٲنۍ خدیجہ زندٕ آسٕنۍ، از بایہس پنُن یہِ غم محمد رسول اللہ۔ تُہۍ کٔرِو انداز، تعلق کیٛاہ چھُ اوسمُت گرٕ واجنہِ سۭتۍ۔ ییٚلہِ خۄش ٲسۍ کُنہِ دۄہ آسان، دَپان ٲسۍ، عائشہ، کاش میٲنۍ خدیجہ زِندٕ آسٕنۍ، از بایہس پنٕنۍ یہِ خوشی محمد رسول اللہ۔ پتہٕ ییٚلہِ عیٖدِ قربان اوس واتان، ذبح کرن وول اوس جانورس ذبح کران۔ کیٛاہ ٲسِس ونان؟ ذبح کرن والیا، قربان جانور منٛز تھٲیزِ گۄڈٕنیُک حصہٕ خدیجہ سٕنٛدٮ۪ن سہیلین۔ یہِ اوس أمِس گرٕ واجنہِ سۭتۍ تعلق رسول اکرم۔ کیٛاہ پُرسکوٗن زندگی چھِ یِمن گرٕ واجنٮ۪ن سۭتۍ گُزٲرمٕژ رسول اکرم۔ اُمتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، مےٚ سۭتۍ تہِ کِتھ پٲٹھۍ ٲسۍ سکوٗن سان زندگی گُزاران محمد رسول اللہ، مےٚ سۭتۍ کِتھ پٲٹھۍ ٲسۍ خۄشحٲلی سان زندگی گُزاران۔ اُمتٕچ موج کران بیان، دپان، بہٕ ٲسٕس آسان بانہٕ مانجان مانجان تھکان، پتہٕ اوسُم پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ۔ ہے، بہٕ ہسا ٲسٕس ڈُوان ڈُوان تھکان، مےٚ اوس پانے ڈُوِتھ دِوان محمد رسول اللہ۔ غذا اوس آسان کُنہِ دۄہ تیار کرنَے، پتہٕ اوس شامن نبی علیہ السلام گرٕ یِوان، اتہِ ٲسۍ لبان غذا چھُ تیار، پتہٕ اوس پانے غذا رنان رسول اکرم صلی اللہ علیہ۔ مےٚ ٲسۍ کران آلو، عائشہ، مےٚ ہسا تھووُے غذا کٔرِتھ تیار۔ اگر ییٚتہِ بانن سادِ چھلنس گرٕ وول گرٕ واجنہِ مول ترٛایہِ سا؟ ترٛایہِ سا حض مول؟ یہِ چھِ تربیتٕچ کمی۔ اگر گرٕ واجنہِ ڈوٗنس سادِ، دپہِ، أمۍ کھیوٚو یپٲرۍ۔ ینہٕ پٮ۪ٹھ خاندر کوٚرُس، تنہٕ پٮ۪ٹھ چھُنہٕ مٲلِس ماجہِ سنان، تنہٕ پٮ۪ٹھ روو اسہِ یہِ اولاد۔ نکاح کیو مقاصدو منٛز ترٛیٚیِم بوٚڑ مقصد، نکاح سۭتۍ چھُ اللہ تعالیٰ أکِس انسانس زندگی بناوان پُرسکوٗن۔ نکاح کیو مقاصدو منٛز بیٛاکھ مقصد، نکاح سۭتۍ چھُ انسانس عزت حٲصِل گژھان۔ یہِ مرد چھُ أمِس گرٕ واجنہِ ہٕنٛدِ عزتُک بٲعث بنان اور یہِ گرٕ واجِنۍ چھِ أمِس مردٕ سٕنٛدِ عزتُک بٲعث۔ مگر ییٚتہِ چھِ گرٕ واجِنۍ نالس ژھٕنان تھپھ، یا بعض اوقاتن چھُ گرٕ وولٕے نالس ژھٕنان۔ اللہ تعالیٰ سُنٛد چھُم قسم، بہٕ اوسُس اوترٕ أکِس جایہِ فٲصلس، تتہِ اوس یِہوٚے مرد و زنن ہُنٛد مسلہٕ، کمٕے وقت گوٚمُت تِمن نکاحس۔ دپان چھُ مےٚ مرد کنن تھپھ کٔرِتھ۔ دوٚپُن، مولوی صٲب، مےٚ کھار حظ پھاسہِ کوٗٹِس، مگر أمِس سۭتۍ گُزارٕ نہٕ بہٕ زندگی۔ مےٚ ووٚن تٔمِس، ہے، والصلح خیر، صلحس منٛز چھُ خٲر۔ مےٚ دِژ تٔمِس ترغیب اَمِچ، ژےٚ پزی صلح کرُن، رۄب سُنٛد خوف تھاو وغیرہ۔ دوٚپُن، مولوی صٲب، مےٚ کھار پھاسہِ، مگر بہٕ نہ حظ گُزارٕ أمِس سۭتۍ زندگی کینٛہہ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، یہِ چھُ ترٛیٚیِم موقعہٕ، ییٚلہِ مےٚ أمۍ بیلٹہٕ سۭتۍ چوب دِژ۔ دوٚپُن، بہٕ حظ چھُس پتہٕ پنُن پان بچاونہٕ خٲطرٕ، بہٕ چھُس پتہٕ ہمساین ہُنٛد ژلان، ییٚلہِ مےٚ یہِ لایان چھِ۔ اور یہِ چھُنہٕ صرف خواتیٖنن ہُنٛدُے یوت معاملہٕ کینٛہہ، بلکہِ بعض اوقاتن چھُ مرد تہِ کُنہِ ساتہٕ پننہِ گرٕ واجنہِ سۭتۍ زیادتی کران۔ واریاہ ہمشیر چھِ شکایت تہِ کران کُنہِ ساتہٕ، اسہِ دِتۍ مردو تیٖتیٛاہ زیادٕ چوب دِتۍ پنٕنۍ گرٕ وٲلۍ، اسہِ حظ چھُ سورُے جسم نیٖرٲیِتھ مار پیٖٹ سۭتۍ۔ بننٕے نہٕ پانہٕ وٲنۍ، مزاجی نہٕ رلان پانہٕ وٲنۍ۔ مگر شریعت چھِ دپان، نکاح کیو مقاصدو منٛز چھُ ژوٗرِم بوٚڑ مقصد، نکاح سۭتۍ چھُ انسانس عزت میلان۔ یہِ گرٕ واجِنۍ چھِ أمۍ سٕنٛدِ عزتُک بٲعث، یہِ مرد چھُ أمۍ سٕنٛدِ عزتُک بٲعث۔ مگر یِم چھِ پانہٕ وٲنۍ أکِس اکھ عزت والان، أکِس اکھ بے عزتی کران، محلہٕ کران جمع، علاقہٕ کران جمع۔ قرآن چھُ دپان، اگر نہٕ یِمن پانہٕ وٲنۍ مزاج بنیو، حکما من اہلہ و حکما من اہلہا۔ ہورٕ تہِ یِن نفر زٕ ژور، یورٕ تہِ یِن نفر زٕ ژور، یہِ چھِ گرِچ کتھ، یہِ گژھِ نہٕ گرِ نٮ۪بر نیرٕنۍ، یہِ گژھِ چار دیوٲری منٛز یہِ کتھ یِنۍ دفن کرنہٕ۔ ییٚتہِ یوٚتام نہٕ گام بوزِ، فلانٮ۪ن دۄن بٲژن چھےٚ لڑٲے، یوٚتام نہٕ محلہٕ بوزِ، ہے، تِمو حظ کوٚر علاقہٕ سورُے تتٮ۪ن جمع کرٛٮ۪کہٕ دی دی۔ یِم چھِ أکِس بیٚیِس عزتس زاگان، أکِس بیٚیِس عزت والان، مگر نکاح چھُ بٲعث کمیُک؟ عزت حٲصِل کرنُک۔ یِتھے پٲٹھۍ چھُ نکاح کیو مقاصدو منٛز بیٛاکھ اکھ مقصد، سُہ گوٚو نکاح چھُ محبتُک بٲعث۔ نکاح چھُ محبتُک بٲعث۔ یہِ مرد چھُ أمِس زنہِ محبت کران، یہِ زٔنۍ چھِ أمِس مردس محبت، یہِ چھُ محبتُک بٲعث یہِ نکاح۔ یِم چھِ مےٚ کینٛہہ مثال وُنۍ دِژ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہ مبارک کیٛاہ اوس پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ؟ کوٗتاہ محبت تِمن سۭتۍ کران رسول اکرم صلی اللہ علیہ وسلم۔ تہٕ یِم تمام مقاصد یِم نکاحٕکۍ مےٚ بیان کٔرۍ، یِم پزن اَسہِ ذہنس اندر تھاوٕنۍ۔ ٲخری کتھ، سُہ گوٚو نکاحس منٛز کُس پزِ اَسہِ وۄنۍ رٲضۍ کرُن؟ نکاحس منٛز کُس پزِ رٲضۍ کرُن؟ أسۍ ییٚلہِ پننٮ۪ن نکاحن کُن چھِنہ نظر ترٛاوان، ییٚتہِ چھِ أسۍ دپان، ہتہٕ حظ أسۍ کرہاو اسلٲمی طریٖقہٕ نکاح، مگر مام، پۄپھوٗ، ماسوٗ، یِم نہ حظ چھِنہٕ مانان، یِم چھِ ٹھوٚر بنان۔ قرآنِ کریٖم کِس اتھ آیہِ مبارکہس منٛز، یۄس سورۃ الاحزابٕچ آیت چھِ اور خطبہ نکاحس منٛز چھِ أسۍ پران یہِ آیہِ مبارک، یتھ منٛز رۄب چھُ فرماوان، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" نکاحس منٛز کُس پزِ اَسہِ رٲضۍ کرُن؟ ماما، پۄپھوٗوا، ماسوٗوا، پیٚچِنیا، پِتٕرا؟ کِنہٕ اَسہِ پزِ نکاحس منٛز رٲضۍ کرُن رۄب تہٕ تسُنٛد رسول صلی اللہ علیہ وسلم؟ مسلمانو، پۄپھ گژھن ناراض، ماس گژھن ناراض، رشتہٕ دار گژھن ناراض، پِتٕر گژھن ناراض، پیٚچِنۍ گژھن ناراض۔ أسۍ ونو تِمن، ہے، اَسہِ چھِ تُہنٛز ناراضگی قبوٗل، مگر اللہ تعالیٰ گژھِ نہٕ ناراض گژھُن، اللہ تعالیٰ سُنٛد رسوٗل گژھِ نہٕ ناراض گژھُن۔ أسۍ کرو تِتھے پٲٹھۍ نکاح، یِتھ پٲٹھۍ اَسہِ نکاح کرُن بیان کوٚر صاحبِ شریعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ چونکہ سفر چھُ طویل، نمبر 1۔ نمبر 2، چھِنہٕ حالات وٕنکیٚس اجازت دِوان کینٛہہ کہِ پننہِ کتھِ دِمو تول۔ تُہۍ چھِو سٲری وٲقف کہِ از کیٛاہ چھِ علاقن اندر حالت۔ بہٕ چھُس انتہٲئی مشکور و ممنون پننٮ۪ن تمام محترمن ہُنٛد، یِم سٲنۍ گرامی قدر چھِ، پنٕنۍ برادر۔ تہٕ اللہ تعالیٰ تھٲیِن یِمن سارنٕے پننِس حفاظتس اندر، چونکہ سٲنۍ محترم تہِ چھِ ییٚتٮ۪ن، یِم چھِ سانہِ استادو اندر۔ اللہ تعالیٰ تھٲیِن یِمن تہِ پننِس حفاظتس منٛز۔ تہٕ بہٕ چھُس سمجھان کہِ تُہۍ ہیٚکِو اصل پٲٹھۍ حالاتن ہُنٛد یہِ تُل تراو محسوٗس کٔرِتھ کہِ حالات چھِنہٕ وٕنکیٚس اجازت دِوان۔ رُکو، تۄہہِ سۭتۍ کرو طویل گفتگو۔ مےٚ کٔر پنٕنۍ کتھ مختصر یِمن کٔژن تام لمحاتن اندر کٔر مےٚ یہِ پنٕنۍ کتھ سمیٹنٕچ کوٗشش۔ بہٕ چھُس انشاءاللہ تۄہہِ یہِ وعدٕ دِوان کہِ اگر زندگی پوٗش، تۄہہِ سۭتۍ کرو انشاءاللہ جلد ملاقات۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تمہِ ساتہٕ آسہِ اجتماع، وقت تہِ آسہِ، تمہِ ساتہٕ کرو طویل کتھ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ والسلام عليكم ورحمة الله وبركاته.